کامہِ ہٕنٛز شروٗعات کرٕنۍ چھِ سہل۔ مگر شروٗعات پتہٕ چھُنہٕ پرٛٮ۪تھ اکھ ہٮ۪کان تتھ اند واتنٲوِتھ۔ وٕچھِو، روحٲنی مقصدن کُن کٲفی لُکھ شروٗعات کران، مگر ختم چھِنہٕ کران۔ بایبل پرنُک سون منصوٗبہٕ پرُن چھُ۔ أسۍ شروٗع کران، مگر ختم چھِنہٕ کران۔ أسۍ چھِ کانٛہہ عیسائی متٕچ کتاب میلان۔ أسۍ شروٗع کران، مگر ختم چھِنہٕ کران۔ پٔزۍ پٲٹھۍ چھِنہٕ أسۍ ختم کران۔ تۄہہِ کۭژاہ کِتاب چھِو تِمو کِتابو منٛز پٔرمٕژ، یِم کِتاب تۄہہِ گرِ منٛز چھِو؟ پٔزۍ پٲٹھۍ کۭژاہ کِتاب چھِو؟ جویس میئر سٕنٛز کِتاب یِم تۄہہِ گرِ چھِو، تِمو منٛز کۭژاہ چھِو تۄہہِ پننہِ شروٗع کٔرمٕژ، مگر وُنہِ تہِ چھِو نہٕ مۄکلیمژٕ؟ کۭژاہ لٹہِ چھِ أسۍ CD یا DVD series مٔلۍ ہٮ۪وان، ییٚمہِ وۄمید سان زِ أسۍ بوزو۔ تۄہہِ چھِو اَمہِ خٲطرٕ پونٛسہٕ دِتمٕتۍ، مگر گرٕ گٔژھِتھ چھِو سجٲوِتھ تھاوان۔ پتہٕ چھِنہٕ زانٛہہ تِم بوزنہٕ باپتھ اَنان۔ کۭتیاہ لوٗکن چھِ روحٲنی خواب تِہنٛز زندگی منٛز، مگر کامیاب چھِ اتھ روبو عمل انان۔ پولُسن ووٚن زِ تٔمۍ اوس عہد کوٚرمُت زِ مۄکلاو پنُن کورس۔ میانہِ خٲطرٕ چھُ سٮ۪ٹھاہ ضروٗری زِ یہِ خۄدایَن مےٚ دیُتمُت تہِ مۄکلاو بہٕ۔ مگر اَسہِ چھِ زندگی منٛز باقٕے کینٛہہ چیٖز تہِ مۄکلاوٕنۍ۔ یوٚدوَے تُہۍ پنٕنۍ المارِ صاف کرنُک فٲصلہٕ کٔرِو تہٕ تیٚلہِ کٔرِو، اگر تُہۍ پنٕنۍ قرض نکھٕ والنٕکۍ فٲصلہٕ کٔرِو، تیٚلہِ وٲلِو۔ یوٚدوَے خۄداے تۄہہِ سۭتۍ تُہنٛدِس صحتس مُتعلق کتھ کران چھُ تہٕ تُہۍ چھِو زانان زِ تُہۍ چھِو خراب عادت، تُہۍ چھِو ژیر تام ہُشیار روزان، تُہۍ چھِو وُنہِ فٲصلہٕ ہٮ۪کان کٔرِتھ زِ تُہۍ کٔرِو سُلی آرام تہٕ تیٚلہِ کٔرِو شروٗعات۔ یوٚدوَے تۄہہِ کوٚروٕ نہٕ فٲصلہٕ زِ تۄہہِ چھُو پنٕنۍ کھٮ۪ن چٮ۪ن عادت بدلاوٕنۍ، کیٛازِکہِ تۄہہِ چھُو وزن کم کرنٕچ ضروٗرت، یُتھ تُہۍ بہتر صحت بنٲیِو، تہٕ تیٚلہِ کٔرِو سرور یہِ زِ تُہۍ کٔرِو یہِ۔ یُتھ أسۍ وَوو، تیُتھ لونو أسۍ۔ یوٚتام یہِ بُترٲژ چھِ، توٚتام روزِ وَونُک وقت تہٕ لوننُک وقت مُقرر۔ مےٚ چھُ باسان زِ بہٕ پَرٕ یہِ دوٚیمہِ انداز، یوٚتام یہِ بُترٲژ روزِ، توٚتام روزِ بیول وَونُک وقت سٮ۪ٹھاہ وقت۔ تیوٗت وقت، یوٗت تۄہہِ ضروٗرت چھُ، تہٕ پتہٕ تِم یِم نہٕ یہِ أڑی وَتہِ ترٛاوَن، ہٮ۪کَن لوٗنِتھ۔ پٔزۍ پٲٹھۍ ترٛاوَن۔ ہیلیلویا۔ حقیقتاً پولُس اوس تہِ ونان یتھ مُتعلق أسۍ کتھ ٲسۍ کران۔ أسۍ کیٛازِ چھِ تہِ کران یہِ أسۍ کران چھِ؟ رومیو مُقدس کتابہِ 15:7۔ تٔمۍ ووٚن، مگر مےٚ چھَنہٕ پنٕنۍ ہر کٲنٛسہِ تہِ سمجھ یِوان۔ بہٕ چھُس حٲران گژھان۔ بہٕ چھُس نہٕ تہِ ہٮ۪وان کٔرِتھ یہِ بہٕ یژھان چھُس، مگر بہٕ چھُس تہِ کران یہِ میون ضمیٖر اجازت چھُنہٕ دِوان۔ یوٚدوَے بہٕ عادتن تہِ کرٕ یہِ نہٕ بہٕ یژھان چھُس، تَمیُک مطلب گوٚو بہٕ چھُس مانان زِ قونوٗن چھُ ٹھیٖک تہٕ بہٕ چھُس اَمِچ طرفدٲری کران۔ سُہ چھُ وَنان، یوٚدوَے بہٕ ہٮ۪کہٕ نہٕ تہِ کٔرِتھ یہِ مےٚ کرُن پَزِ، تیٚلہِ چھُس بہٕ یہِ تِژھ کَتھ کران زِ مےٚ گژھِ بیٛاکھ کانٛہہ نظر گُزر تھاوُن۔ ییٚلہِ زَن اَسہِ پٮ۪ٹھ بیٚیہِ کانٛہہ نظر گُزر چھُ تھاوان، سون ذاتِ پاک یُس اَسہِ سارنٕے منٛز چھُ، تہٕ اَسہِ چھُ تٔمۍ سٕنٛدِ دٔسۍ نَنان زِ خۄداے سٕنٛز رضامندی کتھ منٛز چھِ؟ حالانکہ یہِ چھُنہٕ یُس یہِ کٲم چھُ کران، یہِ چھُ میون گۄناہ، یُس مےٚ منٛز گرٕ کٔرِتھ چھُ تہٕ چھُ مےٚ پٮ۪ٹھ حٲوی سپدان۔ از 20 ؤری پتہٕ چھُ مےٚ یہِ پوٚرمُت تہٕ میانٮ۪ن دٮ۪ماغن کٔر کٲفی کثرت تہٕ مےٚ سوٗنٛچ زِ اگر نہٕ ژٕ یہِ کران چھکھ تہٕ تیٚلہِ کُس چھُ یہِ کران؟ بہٕ ٲسٕس یی سونٛچان، اگر نہٕ مےٚ یہِ کوٚر، تیٚلہِ کُس چھُ یہِ کران؟ کُس چھُ یہِ کران؟ مےٚ چھُنہٕ یہِ فِکری تران کہِ کُس چھُ کران۔ آیت 18، کیٛازِکہِ بہٕ چھُس زانان زِ مےٚ منٛز، مطلب میٲنِس جسمس منٛز چھُنہٕ کانٛہہ تہِ جان چیٖز تہٕ جان کامہِ چھُنہٕ ہٮ۪کان کٔرِتھ۔ مےٚ چھُ نیت تہِ یہِ تہِ چاہت تہِ زِ بہٕ کرٕ ہا کانٛہہ جان کٲم، مگر یہِ کرنہٕ خٲطرٕ چھُم نہٕ طاقت۔ اَمیُک وجہ چھُ زِ أسۍ چھِنہٕ خۄدایَس پُشرِتھ کانٛہہ کٲم کران، بلکہِ چھِ پانے کران، چونکہ جان کامہِ کرنٕچ کوٗشش چھُنہٕ کران، ییٚلہِ زن یہِ بہٕ کرُن چھُس یژھان، مگر یِم خراب کامہِ یژھان چھُس نہٕ کرنہِ تہٕ تِم چھُس کران۔ وۄنۍ یوٚدوَے بہٕ تہِ کران چھُس، یہِ نہٕ بہٕ کرُن چھُس یژھان، اَمیُک مطلب گوٚو، بہٕ چھُس نہٕ یہِ کٲم کران، بلکہِ یُس گۄناہ مےٚ اندر چھُ، سُہ چھُ یہِ گڑبڑ کران۔ بس مےٚ چھُ یہِ باسان زِ یہِ گژھِ اکھ قونوٗن آسُن، یُس مےٚ یہِ وَنہِ زِ کیٛاہ چھُ صحیح تہٕ کیٛاہ چھُ غلط۔ خرٲبی چھِ پرٛٮ۪تھ ساتہٕ مےٚ منٛز تہٕ بہٕ چھُس نہٕ ہٮ۪کان أمۍ سٕنٛز ترٛیش راورٲوِتھ۔ تۄہہِ چھُ یہِ لگ بگ 5000 لٹہِ پرُن، تۄہہِ دِیِو سمجھ۔ تہٕ یہِ چھُ مۄختصر پٲٹھۍ پولُس پانہٕ محسوٗس کران تہٕ یہِ چھُ رومانیت تہِ ہیٚچھناوان یژھان۔ سُہ چھُ ونان، بہٕ چھُس محسوٗس کران، مےٚ منٛز چھِ زٕ چیٖز سٮ۪ٹھاہ گہرٲیی سان کٲم کران۔ اکھ گوٚو یہِ زِ بہٕ چھُس جان کٲم یژھان کرُن، گوٚو مےٚ منٛز چھُ اخلٲقی خیال، یُس مےٚ جان تہٕ زبر کٲم کرنہٕ خٲطرٕ ونان چھُ، تہٕ بیٛاکھ چھُنہٕ ٹھیٖک پٲٹھۍ سونٛچنہٕ دِوان تہٕ فقط چھُ جلدی منٛز پرٛٮ۪تھ کانٛہہ کٲم کرناوان۔ پٔزۍ پٲٹھۍ چھُ مےٚ سُہ جلدی منٛز پرٛٮ۪تھ کانٛہہ کٲم کرناوان۔ یہِ خیال چھُ مےٚ ہمیشہِ پرٛٮ۪تھ کانٛہہ کٲم جلدی منٛز کرناوان۔ بہٕ چھُس یژھان کہِ جان تہٕ زبر کٲم کرٕ ہا بہٕ۔ مےٚ چھُنہٕ فِکرِ تران۔ یوٚدوَے بہٕ یِتھَے پٲٹھۍ ناکام سپدٕ تہٕ تیٚلہِ تُلنن لوٗکھ میون مذاق۔ تَمیُک مطلب گوٚو نہٕ یہِ زِ أسۍ کرو کانٛہہ کٲم شروٗع، أسۍ چھِ کانٛہہ کٲم مۄکلاوان باپتھ کران۔ تہٕ اَسہِ چھُ اَمہِ کِنۍ ٹھیٖک باسان زِ اَسہِ کوٚر اکھ مقصد پوٗرٕ۔ تہٕ یوٚدوَے أسۍ یہِ کٲم پوٗرٕ کرو نہٕ، تیٚلہِ چھِ أسۍ مایوٗس تہٕ بے ہمت گژھان۔ مےٚ چھُ یاد، ییٚلہِ مےٚ نوٚو نوٚو خانٛدر سپُد تہٕ مےٚ ٲس نہٕ اَتھٕ وَتھٕے یِوان، مےٚ اوس نہٕ پنُن پان تہِ تگان زانُن تہٕ بہٕ ٲسٕس سۄ شخص یۄس زن پرٛٮ۪تھ کانٛہہ کٲم ٲس یژھان کرٕنۍ۔ میون مطلب چھُ زِ بہٕ ٲسٕس صُبحٲے ؤتھِتھ بِستر ٹھیٖک کران تہٕ پتہٕ ٲسٕس سونٛچان، ٹھیٖک چھُ، وۄنۍ پزِ مےٚ ڈِش واشر مشیٖن منٛز چھلنہٕ خٲطرٕ بانہٕ ترٛاوٕنۍ۔ بہٕ ٲسٕس کِچنس کُن دوان تہٕ ٲسٕس مشیٖن منٛز بانہٕ ترٛاوان۔ یہِ کٲم پوٗرٕ سپدنہٕ برٛونٛہہ ٲسٕس بہٕ کِچنس منٛز ڈرٛار کھولان صاف کرنہٕ باپتھ تہٕ کران کران ٲسٕس سونٛچان، مےٚ پزِ وۄنۍ فریزر منٛز کڑُن یُس مےٚ ڈِنر خٲطرٕ تیار چھُ کرُن۔ تہٕ بہٕ ٲسٕس ڈرٛار سٲری یَلہٕ تھاوان تہٕ ٲسٕس فریزر منٛز ماز کڑنہٕ خٲطرٕ بۄن وسان۔ پتہٕ اوس فون بجان، وننہٕ یِوان زِ پٔتۍ کِنۍ شخصن نِتان کوٚتام گاڑِ منٛز تہٕ پتہٕ انتن واپس۔ تۄہہِ اوس سمجھ زِ دۄہ اوس مےٚ افراتفری سۭتۍ گژھان۔ مےٚ کَرِ 20 کامہِ شروٗع تہٕ اکھ کٲم تہِ مۄکلٲوٕم نہٕ تہٕ مےٚ اوس باسان بہٕ گٔیَس پرٛٮ۪تھ رنٛگہٕ ناکام۔ پولسن ووٚن، مےٚ منٛز چھُ کیٛاہ تام جان تہٕ جسمس منٛز چھُ کیٛاہ تام، یُس نہٕ کانٛہہ تہِ جان کٲم چھُ دِوان کرنہٕ۔ تہٕ پولُس تہِ اوس تیٚلی یہِ ونُن یژھان زِ یہِ بہٕ ونُن چھَس یژھان، تہٕ یہِ چھِ فرق تُہنٛدِس جسمس تہٕ تُہنٛدِس ذاتِ پاکس منٛز۔ بہٕ چھَس یژھان تۄہہِ ہیٚچھناوُن زِ أسۍ کِتھ پٲٹھۍ یی یہِ سمجھ زِ جسم چھُ کٲم کران یا ذاتِ پاک چھُ کٲم کران۔ تہٕ بہٕ چھَس یژھان تُہۍ ہیٚچھِو پانہٕ پانَس پٮ۪ٹھ ربط و ضبط قٲیِم کرُن۔ مُمکِن چھُ اَمہِ خٲطرٕ پیٚیہِ تۄہہِ مٲلی یا بیٚیہِ کُنہِ رنٛگہِ تکلیٖف تُلُن، مگر خۄداے چھُ پرٛٮ۪تھ کٲنٛسہِ تِتھِس انعام دِوان یُس تس محنتہٕ سان ژھانٛڈِ۔ تِمن چھُنہٕ انعام دِوان یِم زن اکھ صحیح کٲم کرن، مگر تِمن چھُ انعام دِوان یِم زن خوٗب محنت آسن کران، یِم زن پرٛٮ۪تھ ساتہٕ آسن سونٛچان فقط جان جان کرُن، یوٚتام تِم کُنہِ صحیح نتیٖجس پٮ۪ٹھ واتن۔ بہٕ چھَس یژھان تُہۍ کٔرِو پنُن اِرادٕ پختہٕ، یوٚدوَے خۄداے کٲنٛسہِ ہٕنٛدِ خٲطرٕ تہِ کینٛہہ ہیٚکہِ کٔرِتھ، تہٕ تیٚلہِ ہیٚکہِ سُہ میٛانہِ خٲطرٕ تہِ کینٛہہ کٔرِتھ۔ یوٚدوَے خۄداے کٲنٛسہِ أکِس برٛیک تھرٛوٗ ہٮ۪کان چھُ دِتھ، تیٚلہِ ہیٚکہِ سُہ مےٚ تہِ برٛیک تھرٛوٗ دِتھ، کیٛازِکہِ تٔمۍ سُنٛد وعدٕ چھُ پرٛٮ۪تھ شخصَس خٲطرٕ، یُس تسٕنٛدِس وعدس پٮ۪ٹھ یقیٖن کرِ، نہ کہِ یہِ زِ تس دی خۄداے یُس تسُنٛد وعدُک فٲیدٕ ژھوٚت ژھانٛڈِ۔ اَوٕ کِنۍ دی سُہ تۄہہِ تُہنٛزِ مرضی مُطٲبِق برٛیک تھرٛوٗ۔ پٔزۍ پٲٹھۍ دی سُہ اَوٕ کِنۍ تُہنٛزِ مرضی مُطٲبِق تۄہہِ برٛیک تھرٛوٗ ہمیشہِ۔ تُہۍ تُلِو تَمیُک فٲیدٕ ہمیشہِ، یُس سُہ تٔمِس ژھانٛڈِ، تہٕ تۄہہِ میلہِ تَمیُک فٲیدٕ ضروٗر۔ یُس تسٕنٛدِ وعدُک فٲیدٕ دی، تٔمِس دی خۄدا ہمیشہِ برٛیک تھرٛوٗ۔ پٔزۍ پٲٹھۍ دی تُہنٛدِ مرضی حساب برٛیک تھرٛوٗ۔ آمیٖن۔ تۄہہِ منٛز کۭتیٛاہ یژھان چھِ بہٕ گژھٕ تِمن کامیٲبی ہٕنٛز کتھ ونٕنۍ؟ تُہۍ بوٗزِو سٲری وٲنٛسہِ، بس یی۔ ٹھیٖک چھُ۔ تۄہہِ چھا معلوٗم زِ امہِ خٲطرٕ کیٛاہ چھُ تۄہہِ کرُن؟ امہِ خٲطرٕ چھُ تۄہہِ گرٕ گٔژھِتھ تہِ کرُن، یہِ زن وننہٕ چھُ آمُت۔ امہِ کھۄتہٕ بٔڑ مثال تگٮ۪م نہٕ دِنۍ۔ مےٚ چھُ یاد، اَکہِ لَٹہِ چیٖچھِ أکِس مجلس منٛز اکھ زنان، یَس سٮ۪ٹھاہ تکلیٖف اوس پیومُت زندگی منٛز تُلُن، تہٕ تکلیٖفُک اکھ حصہٕ اوس تسُنٛد استحصال۔ تتھ مجلس منٛز ٲس سۄ غذا کھٮ۪وان تہٕ سۄ تہِ آیہِ تہٕ بیٖٹھ ڈایننگ ٹیبلس پٮ۪ٹھ۔ دوٚیمٮ۪ن زنانن سۭتۍ سٮ۪ٹھاہ کتھ کرنہِ۔ مےٚ کوٚر پوٗرٕ ہفتس سٮ۪ٹھاہ تبلیٖغ تہٕ ہفتہٕ گٔژھِتھ آیہِ سۄ مےٚ نِش تہٕ ووٚنُن، مےٚ ہیوٚچھ ییٚمہِ ہفتہٕ سٮ۪ٹھاہ کینٛہہ۔ تٔمۍ ووٚن زِ ییٚلہِ بہٕ ڈایننگ ٹیبلس نِش ٲسٕس بِہِتھ تہٕ ٲسٕس کتھ کران تہٕ مےٚ گوٚو احساس اکھ۔ تٔمۍ ووٚن، بہٕ ٲسٕس سٮ۪ٹھاہ پریشان گژھان زِ خۄدایَن کیٛازِ چھَنس بہٕ آزاد تھٲومٕژ۔ تٔمۍ ووٚن، ییٚمہِ ہفتہٕ توٚر مےٚ فِکرِ زِ تہِ خۄدایَن ہُمن باقین زنانن وننہٕ خٲطرٕ کران، تہِ ووٚن تٔمۍ مےٚ تہِ۔ تہٕ فرق چھِ یہِ زِ تِمو کوٚر تہٕ مےٚ کوٚر نہٕ۔ تہٕ تِم گٔے آزاد تہٕ بہٕ گٔیَس نہٕ۔ تۄہہِ چھا کانٛہہ انداز زِ کوٗتاہ جلد گژھِ لوٗکن آزاد آسنُک تجرُبہٕ، یوٚدوَے تِم فقط تہِ کرن، یہِ زن خۄدایَن تِمن کرنہٕ باپتھ ووٚن؟ أسۍ چھِ پرٛٮ۪تھ ساتہٕ کانٛہہ سہل طریٖقہٕ ژھانٛڈان۔ لوٗکھ کیٛازِ چھِ کٔلۍ سٕنٛدۍ پٲٹھۍ بس اتھ انتظارس زِ کانٛہہ طریٖقہٕ آسہِ، کانٛہہ بدلہٕ نتیٖجہٕ؟ تۄہہِ منٛز کۭتیاہ چھِ یِتھ نہٕ دۄلابن منٛز، مگر درٛاو نہٕ کانٛہہ الگ نتیٖجہٕ؟ بہٕ کیٛاہ ونہٕ تۄہہِ زِ گۄڈٕ گۄڈٕ کٔتۍ ؤری کٔر مےٚ ضایع پننِس خاندارس سۭتۍ لڑٲے ژُو زُوۍ تہٕ کۭتۍ ؤری لٔگۍ مےٚ سمجھنس منٛز زِ مےٚ ہیٚچھ نہٕ تس منٛز اکھ رژھ تہِ تبدیٖلی أنِتھ۔ پٔزۍ پٲٹھۍ۔ بہٕ ٲسٕس نا سُہ ناراض کران، سُہ اوس پانہٕ پنُن لطف تُلان تہٕ بہٕ ٲسٕس غمگیٖن روزان۔ پٔزۍ پٲٹھۍ ٲس ہمیشہِ، بایبل چھُ واضح پٲٹھۍ ونان شرارتس منٛز۔ پٔزۍ پٲٹھۍ گژھِ نہٕ شۄنٛگُن، پننِس شرارتس پٮ۪ٹھ مہ دِیِو آفتابس لوسنہٕ۔ تہٕ یہِ زٲنِتھ زِ بایبل کیٛاہ چھُ ونان، بہٕ ٲسٕس شرارتس منٛز شۄنٛگان، کیٛازِکہِ مےٚ ٲس نہٕ پنٕنۍ جذبات کَژِ تگان رٹٕنۍ، بہٕ ٲسٕس نہٕ پنُن اہم ترٛاوان تہٕ یہِ زن خۄداے اوس یژھان تہِ ٲسٕس نہٕ کران۔ تہٕ نتیٖجہٕ کیٛاہ درٛاو زِ مےٚ ٲس نہٕ نیٚنٛدرٕے یِوان، ییٚلہِ زن ڈیو اوس ٹھیٖک پٲٹھۍ نیٚنٛدٕر کران تہٕ اوس خۄش یِوٕنۍ خواب تہِ وٕچھان۔ تہٕ چھکرس کیٛاہ کوٚر مےٚ؟ مےٚ سوٗنٛچ زِ بہٕ روزٕ پٲٹھۍ ژھۄپہٕ کٔرِتھ تہٕ سوٗنٛچ، اما بہٕ تہِ کرٕ نا تی یہِ زن خۄداین ووٚنمُت چھُ کٲم کرنس مُتعلق۔ تہٕ وٕچھ کیٛاہ سپُد تۄہہِ منٛز تہِ روزِ سٮ۪ٹھاہ لوٗکن خٲطرٕ یہِ جان، یوٚدوے تِم گرٕ گٔژھِتھ پتہٕ یِتھوے پٲٹھۍ کٲم کرن، بجایہِ ییٚتٮ۪ن فقط وننُے یوت، أسۍ کرو یہِ پٔزۍ پٲٹھۍ۔ مگر وۄمید چھم زِ ییٚمہِ ہفتہٕ ونو بہٕ خۄدایس کُن دُعا کٔرِتھ زِ خۄداے دِیہِ تۄہہِ ضروٗر انعام، یوٚدوے تُہۍ تسٕنٛدِس وعدس پٮ۪ٹھ پٔکِو، تسُنٛد انعام آسہِ تُہنٛدِ خٲطرٕ سکوٗن، جان تہٕ زبر خیال تہٕ بیٚیہِ خوشی، یُتھ زن تۄہہِ تہِ تسلا سپدِ زِ تۄہہِ کٔروٕ کٲم پوٗرٕ، یۄس کٲم تۄہہِ خۄدایَن دِژمٕژ ٲس۔ تۄہہِ گژھِ پنٕنۍ ذاتِ پاکُک احترام آسُن تہٕ تۄہہِ گژھِ خوشی محسوٗس کرٕنۍ تہٕ نیٚبرِم چیٖز گژھن نہٕ تۄہہِ پٮ۪ٹھ حٲوی سپدٕنۍ۔ تَمہِ کھۄتہٕ بہتر چھُنہٕ کِہیٖنۍ۔ کانٛہہ ونیا پٔزۍ پٲٹھۍ چھُنہٕ کِہیٖنۍ؟ آمیٖن ؤنِو۔ تُہۍ چھِو میٲنۍ کوٗر زانان، یۄس ییٚمہِ ہفتہٕ آز مےٚ سۭتۍ چھِ۔ پٔتمیو 9 رٮ۪تن منٛز گٔیہِ أمِس 5 پونڈ وزنس منٛز کمی تہٕ مےٚ چھُ أمِس پٮ۪ٹھ فخر۔ خۄدایَن دِژ مےٚ أمِس وَتھ ہاونس منٛز۔ سۄ ٲس یژھان زِ سۄ لاگہِ ہے میٲنۍ پلو نالہٕ۔ خٲر، 9 رٮ۪تن ہٕنٛز سخت محنت تہٕ آز چھِ أسۍ دۄشوے اَکہِ سایزٕکۍ پلو نالہٕ لاگان۔ مےٚ چھُ معلوٗم تُہۍ چھِو زانُن یژھان زِ أمۍ کیٛاہ کوٚر، أمۍ کیٛاہ کوٚر۔ تۄہہِ چھُو معلوٗم کیٛاہ؟ بہٕ وَنو نہٕ تۄہہِ تہِ۔ أمۍ کوٚر سُہ اکھ پروگرام یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ دٔستیاب چھُ، مگر تۄہہِ چھُو پتہ کیٛاہ؟ ییٚتہِ چھَنہٕ بیٛاکھ زنان اکھ یۄس میانہِ دفترس اکھ دوست، تس گٔے 9 رٮ۪تن منٛز 60 پونڈ وزن کم، تہٕ أمۍ پننوو بیٛاکھ طریٖقہٕ ہُمۍ سٕنٛدِ کھۄتہٕ۔ تۄہہِ چھُو ہیٚچھُن زِ تُہۍ کِتھ پٲٹھۍ ہیٚکِو پانہٕ خۄدایَس نِش بوٗزِتھ، کیٛازِکہِ خۄدایَن دیُت أکِس دۄیہِ خٲر، تَمیُک مطلب گوٚو نہٕ زِ تۄہہِ تہِ دِیہِ سُہ دۄیہِ خٲر۔ تُہنٛدِ خٲطرٕ گژھِ خۄداے سُنٛد لفظ آسُن۔ تۄہہِ گژھِ نہٕ پانَس خۄداے سُنٛد منصوٗبہٕ آسُن، کیٛازِکہِ سون مسلہٕ چھُ یہِ زِ بیٛاکھ کانٛہہ چھُ کامیٲبی پرٛاوان، اَسہِ چھُ زانُن زِ اَمہِ خٲطرٕ کیٛاہ کوٚر تِمو۔ خۄدایَن چھُنہ تۄہہِ ووٚنمُت کیٛاہ چھُ کَرُن؟ ؤلِو وۄنۍ، بہٕ چھَس جان تبلیٖغ دِوان۔ وۄنۍ چھِو تُہۍ زانان زِ آتھوارِ راتھ کیُتھ کیٛاہ فٲصلہٕ کرُن زیادٕ سہل؟ کیٛازِکہِ تۄہہِ چھُ بٔرِتھ آسان۔ مسلہٕ چھُ تۄہہِ بوموارِ دۄہ آسان، ییٚلہِ زن تۄہہِ بۄچھِ سۭتۍ میادس گگراے چھِ گژھان تہٕ چھُ فاقے آسان۔ تۄہہِ چھُ پتہ زِ تۄہہِ کِتھ پٲٹھۍ کٔرِو برداشت۔ تۄہہِ چھُ معلوٗم زِ جسم چھُ وولہن ییٚلہِ نہٕ تٔمِس کھٮ۪ن چھُ میلان، ییٚلہِ تَس شۄنٛگنہِ بسترس پٮ۪ٹھ چھُ گژھُن پٮ۪وان، تَس چھَنہٕ مرضی آسان۔ تُہۍ کٔرِو یہِ سمجھ زِ یہِ گوٚو تَس دُشمنس سۭتۍ پکُن، یُس تۄہہِ مارُن چھُ یژھان، پٔزۍ پٲٹھۍ چھُ تۄہہِ مارُن یژھان سُہ۔ تُہُنٛد پان چھُ تُہُنٛد جسم تہٕ یِہوے چھُ تُہُنٛد روح۔ تُہُنٛد روح چھُ تُہُنٛد من، تُہٕنٛز مرضی، تُہُنٛد جذبات تہٕ تُہُنٛد آش چھُ یِمن سارنٕے ہٕنٛز باپتھ کران۔ تُہُنٛد روح چھُ ونان تُہٕنٛز چاہت کیٛاہ چھِ، تُہۍ کیٛاہ چھِو سونٛچان تہٕ تُہۍ کیٛاہ چھِو محسوٗس کران۔ یہِ چھُ خۄدایَس مُتعلق کِہیٖنۍ ونان چھُنہٕ یہِ۔ تُہُنٛد جسم چھُنہٕ خۄدایَس مُتعلق کِہیٖنۍ ونان۔ تُہُنٛد آش چھُ یژھان ونُن پرٛٮ۪تھ کٲنٛسہِ، بہٕ چھُس یژھان، بہٕ چھُس سونٛچان، بہٕ چھُس محسوٗس کران۔ پٔزۍ پٲٹھۍ چھُ یژھان سُہ، بہٕ چھُس یژھان، بہٕ چھُس سونٛچان، بہٕ چھُس محسوٗس کران۔ تہٕ اتھ چھِ ونان جنگلس منٛز راوُن۔ او لٔگۍ اسرائیلن 40 ؤری 11 دۄہن ہٕنٛدِس سفرس۔ یہِ چھُ ہاوان زِ أسۍ چھِ جسمس منٛز روزان۔ یہِ گوٚو شُرٮ۪ن ہُنٛد عیسٲیی کلاس۔ عیسٲیس منٛز چھِ ترٛےٚ درجہٕ۔ گۄڈٕنیُک گوٚو بیبی سٹیج، دوٚیِم سٹیج گوٚو ییٚلہِ تُہنٛزِ زندگی منٛز بدلاو چھُ یِوان تہٕ تُہۍ چھِو نہٕ خۄدایس کِہیٖنۍ دِوان کرنہٕ، تہٕ ترٛیٚیِم درجہٕ یا سٹیج گوٚو گول چکر لگٲوِتھ خۄدایس وَنُن، "خۄداے، بہٕ کیٛاہ ہٮ۪کہٕ چانہِ خٲطرٕ کٔرِتھ؟ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ چانۍ خدمت کٔرِتھ؟" پتہٕ چھِو تُہۍ اکھ ذِمہٕ دار لڑکہٕ یا لڑکی بنان۔ خۄداے سٕنٛدۍ چھِو تسٕنٛدۍ خاص تجربہٕ سپدنٕچ شروٗعات سپدان خۄداے سٕنٛدۍ اولاد آسنہٕ کِنۍ۔ یوٚتام تُہۍ جنگلی سٹیجس منٛز چھِو آسان تہٕ خۄداے چھُ تُہنٛز ضروٗرت پوٗرٕ کران۔ اسرائیلی روٗد نہٕ بۄچھِ ہوٚتۍ۔ مےٚ چھِنہٕ تِم چیٖز 40 ؤرین استعمال کینٛہہ کرٕنۍ۔ مےٚ چھِ خریٖدٲری خۄش کران۔ تۄہہِ منٛز کۭتیاہ چھِ مےٚ آز وٕچھان؟ آمیٖن۔ اَوٕ کِنۍ چھُ اَسہِ بیٚیہِ کینٛہہ کَرُن، یہِ چھُ مےٚ سٮ۪ٹھاہ اہم باسان، تہٕ یہِ تہِ چھِنہٕ کَتھ زِ بہٕ کیٛاہ بیٛاکھ کَرِ تُہٕنٛدِ خٲطرٕ۔ جسم چھُ اکھ زار گِنٛدن وول، جسم چھُ وَنان، بہٕ چھُس غلط کٲم کرن وول تہٕ مےٚ چھُ اَتھ سۭتۍ پَکُن۔ آز کرو أسۍ کتھ تِمن نوجوانن ہٕنٛز، یِمن نشہٕ کرنُک عادت چھُ، تہٕ تِم ٲسۍ تِمن کینٛژن نشاور چیٖزن ہٕنٛز کتھ کران، یِم زن وتہِ وتہِ دستیاب چھِ تہٕ نوجوان پُے چھِ ہٮ۪کان یِم مٔلۍ ہٮ۪تھ۔ یِم چھِ سٮ۪ٹھاہ افسوٗسٕچ کتھٕ۔ بہٕ چھَس وَنان، کانٛہہ نوجوان یا بیٚیہِ کانٛہہ کیٛازِ کَرِ یِمو چیٖزو سۭتۍ پنٕنۍ زِندگی تباہ؟ ہاں؟ تِمو کوٚر دوٚیمٮ۪ن ہُنٛد حال۔ تِہنٛدٮ۪ن دوستن کیٛاہ سپُد؟ کینٛہہ آیہِ صاف گژھنہٕ خٲطرٕ تہٕ پتہٕ صاف گٔژھِتھ لٔگۍ بیٚیہِ تتھ کُن۔ لوٗکھ کیٛازِ چھِ یہِ کران؟ تہٕ بہٕ وَنو تۄہہِ، تِم سونٛچان زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، مگر عٲدی بننہٕ کینٛہہ۔ بہٕ ہٮ۪کہٕ اتھ پٮ۪ٹھ کنٹرول کٔرِتھ۔ بہٕ ییٚلہِ تہِ یژھٕ، بہٕ ہٮ۪کہٕ تہِ کٔرِتھ۔ ییٚلہِ تہِ ترٛاوٕ یژھٕ بہٕ، بہٕ ہٮ۪کہٕ۔ جسم سُہ اکھ ذٔریعہٕ تہٕ روحٲنی انسان چھُ کینٛہہ دیُن یژھان اتھ پٔزۍ پٲٹھۍ۔ روحٲنی انسان چھُ کران یہِ زن سٮ۪ٹھاہ دوٗر کالس تام پوشان چھُ، تہٕ سُہ چھُ کُنہِ نتیٖجہٕ ورٲے تہِ تسُنٛد مُصیبتُک دۄہ چھُ نزدیٖک یِنہٕ وول، اوے چھُ سُہ یہِ کران۔ تہٕ سُہ چھُنہٕ یہِ سونٛچان، بہٕ چھُس امہِ سۭتۍ پریشان گژھان، مےٚ پزِ نہٕ یہِ کرُن، کیازِ کہِ تسُنٛد مُصیبتُک دۄہ چھُ یِنہٕ وول۔ سُہ چھُ سونٛچان، کیٛاہ تٔمۍ سُنٛد تساہُک دۄہ چھا نزدیٖک یِنہٕ وول؟ آمیٖن۔ اَوٕ کِنۍ چھُ پولُس تہِ تَتھ پٮ۪ٹھ موضوعس پٮ۪ٹھ بولان، یَتھ مُتعلق أسۍ تہِ ٲسۍ وٕچھان۔ سُہ چھُ وَنان زِ بہٕ تہِ چھُس تی کران، یہِ نہٕ بہٕ کرُن اوسُس یَژھان۔ مےٚ نِش چھِ زٕ چیٖز، زِ مُتضاد تمنا، یِم زَن اکھ أکِس ٹھۄلہِ چھِ یِوان۔ پتہٕ چھِ أسۍ وٕچھان زِ اَسہِ کُس بچاوِ۔ پتہٕ چھُ پولُس برونٛہہ کُن پٔکِتھ وَنان، مےٚ کُس بچاوِ ییٚمہِ موتنہِ جسمہٕ نِش؟ سٲنِس مسیحس عیسیٰ سٕنٛدِ دٔسۍ اوس خۄدایَس شُکرانہٕ۔ گوٚو سُہ اوس زانان خۄداے چھُ سُہ اکھ یُس تس چھُڑٲوِتھ ہیٚکہِ۔ مگر ییٚتٮ۪تھ چھُ سانہِ خٲطرٕ اکھ مسلہٕ۔ أسۍ چھِ سونٛچان زِ یہِ کینٛہہ خۄداے چھُ کران، تہِ چھُ سورُے حٲران کرن وول، خۄش یِوُن تہٕ کرشمہٕ سۭتۍ لیس آسان، تہٕ خۄداے کرِ سورُے۔ اَسہِ چھُنہٕ کِہیٖنۍ کرنُک ضروٗرت۔ تۄہہِ چھُو یژھان زِ بہٕ گژھٕ وَنٕنۍ زِ خۄداے کِتھ پٲٹھۍ دِیِو نہٕ تۄہہِ چھُٹکارٕ؟ یِتھ پٲٹھۍ تُہۍ بوزان چھِو، کرُن چھُ، تہٕ تۄہہِ چھُو کران پٔزۍ پٲٹھۍ۔ مےٚ چھُ معلوٗم زِ یہِ چھُنہٕ تیُتھ حوصلہٕ دِنہٕ وول، یُتھ بہٕ تۄہہِ یِتھ یِتھ وَنان چھَس۔ یہِ راتھ چھِ کرشمن ہٕنٛز، تہٕ بہٕ کرٕ سارنٕے خٲطرٕ دُعا، یُتھ نہٕ تۄہہِ بیٚیہِ کانٛہہ مسلہٕ سپدِ۔ بہٕ وَنہٕ نہٕ تۄہہِ اَپُز، بہٕ وَنہٕ نہٕ تۄہہِ اَپُز، بہٕ چھَس یَژھان خۄداے سٕنٛدِ دٔسۍ آزاد گژھٕنۍ۔ ییٖتٮ۪ن ؤرۍیَن چھِ مےٚ خۄداے سٕنٛز خدمت کٔرمٕژ۔ تہٕ خۄدایَن بچٲونَس بہٕ خۄدایی طریٖقہٕ شیٖنہٕ ٹُکرٕ ژاپنہٕ نِش۔ پٔزۍ پٲٹھۍ، میون مطلب چھُ، مےٚ اوس بڑٕ خراب عادت یہِ زِ بہٕ ٲسٕس شیٖنہٕ ٹُکرٕ ژاپان سردی ہٕنٛدٮ۪ن تِمن دۄہن، ییٚلہِ بہٕ شِٹھِتھ ٲسٕس گژھان۔ تہٕ یُتھ مےٚ بولُن ہیوٚت تہٕ مےٚ أنٛدۍ پٔکۍ ٲسۍ سٮ۪ٹھاہ کم لوٗکھ۔ مےٚ اوس پٮ۪وان منسٹری چیٚنۍ کامیو کِنۍ نیرُن تہٕ بہٕ ٲسٕس آسان شیٖنَس کرٛپھ کرٛپھ کران ژاپان۔ تہٕ ڈیون ووٚن مےٚ کُن، "ژےٚ پیٚیی کینٛہہ کرُن جویس اَمہِ خٲطرٕ۔" پٔزۍ پٲٹھۍ ووٚننم، "ژےٚ پیٚیی کینٛہہ کرُن اَمہِ خٲطرٕ۔" تہٕ مےٚ کٔر کوٗشش زِ بہٕ ترٛاوٕ یہِ، مگر ہیوٚکُم نہٕ۔ مےٚ کٔر دُعا زِ بہٕ کرٕ یہِ دُبارٕ تہٕ بہٕ چھَس خۄش زِ مےٚ کوٚر یہِ بچاو خۄدایَن۔ نتہٕ اوس نہٕ مےٚ پتہ زِ مےٚ کیٛاہ اوس سپدن وول۔ بہٕ وَنہٕ زِ تۄہہِ کیٛاہ چھُ کرُن تہٕ تُہۍ تہِ کٔرِو۔ بہٕ کرٕ تۄہہِ دۄیہِ خٲر زِ تُہۍ کٔرِو تہِ، یوٚدوَے تُہۍ میون اَتھٕ رٔٹِتھ پتھ کُن وٕچھِو نہٕ۔ مگر یہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ یوٗت سہل آسان تہٕ یہِ چھُنہٕ ؤلۍ ؤلۍ سپدان۔ مگر بہٕ چھَس تۄہہِ یقیٖناً وَنان زِ تُہۍ تہِ ہیٚکِو کٔرِتھ۔ تہٕ بہٕ چھَس سونٛچان زِ خۄداے کیٛازِ روٗد مےٚ سۭتۍ پکان تہٕ کیٛازِ چھُ پکان؟ مےٚ چھُ باسان، کیٛازِ کہِ بہٕ چھَس پانَس مدد تہِ یژھان کرُن۔ أسۍ چھِ خۄداے سٕنٛز کرامژن پٮ۪ٹھ بھروسہٕ کران۔ مےٚ چھُ معلوٗم زِ خۄداے چھُ کانٛہہ کرامات کرن وول، تہٕ اَوٕ کِنۍ چھَس بہٕ کانٛہہ کرامات گژھِ سپدٕنۍ، یوٚدوَے خۄداے مےٚ چھُ دِوان تہٕ مےٚ چھُ باسان زِ خۄداے کرِ توتہِ کانٛہہ کرامات۔ بہٕ وَنہٕ تۄہہِ کیٛاہ چھُ کرُن، یُتھ زَن تۄہہِ تہِ تیُتھ اکھ برٛیک تھرٛوٗ میلہِ، یُتھ زَن أکِس بیٚیِس ہیٚکہِ میٖلِتھ۔ کرامات ہٮ۪کن نہٕ تۄہہِ پۄختہٕ بنٲوِتھ۔ اَوٕ کِنۍ مہ ترٛٲیِو تُہۍ سورُے تہِ منٛگُن یہِ زَن خراب چھُ تہٕ فقط ؤنِو، خۄداے، تُہۍ دِیِو مےٚ نجات، تہٕ یہِ کِتھ پٲٹھۍ کٔرِو تُہۍ؟ اَمیُک چُناو چھُ تۄہہِ کَرُن۔ مےٚ چھُ پوٗرٕ یقیٖن زِ مےٚ نجات دیُناونہٕ خٲطرٕ آسِوٕ تۄہہِ میٛانہِ خٲطرٕ کانٛہہ سٲنۍ وَتھ ژٲرمٕژ۔ مےٚ چھُنہٕ یہِ سمجھ یِوان زِ سٲری کیٛازِ چھِ کرامژ نِش پتہٕ لگان۔ بہٕ چھَس یژھان، بہٕ چھَس یِمن نِش دوٗر روزُن۔ مےٚ چھُ باسان زِ بہٕ چھَس پتھر فرشس پٮ۪ٹھ ٹیبل چٮ۪ن زنٛگن تھپھ کٔرِتھ خۄدایس نِش دوٗر ژلان، تہٕ مےٚ چھُنہٕ سمجھ یِوان زِ بہٕ روٗزٕ سٮ۪ٹھاہ کالس پریشان۔ او خۄدایا! تِم کر تَتہِ ٹھیٖک تہٕ مےٚ پیوٚو آپریشن کرناوُن۔ خۄداے، تۄہہِ چھُنہٕ میون لول۔ تۄہہِ منٛز کۭتیاہن آو سمجھ، ییٚلہِ بہٕ ونان چھَس خۄداے سٕنٛز تھٔز کرامات پرٛاونہٕ سۭتۍ؟ تہٕ یِہوٚے چھِ رازٕچ کتھ، پٔزۍ پٲٹھۍ، یِہوٚے چھِ رازٕچ کتھ، یہِ چھَسو بہٕ تۄہہِ ونان، پٔزۍ پٲٹھۍ۔ او ہو! مگر یہِ چھُنہٕ تۄہہِ برٛونٛہہ پکنس منٛز مدد کران۔ تۄہہِ چھُ معلوٗم زِ تۄہہِ کِتھ پٲٹھۍ یی روحٲنی پختگی۔ تۄہہِ چھُ خۄدایس سۭتۍ روزُن نٮ۪صٕف رٲژ کیُتھ، کُنہِ موسیٖقی ورٲے تہٕ کٲنٛسہِ سٕنٛزِ کتھِ باتھِ ورٲے۔ یِہوٚے چھُ سُہ وقت ییٚلہِ تۄہہِ ونُن چھُو، بہٕ ترٛاوٕ نہٕ ہٮ۪متھ پوٚت۔ مےٚ چھُ پنُن پرواے زِ مےٚ کوٗتاہ تکلیٖف سپدِ یا کوٗتاہ وقت لگہِ، بہٕ کرٕ سۄ کٲم مُکمل۔ آمیٖن۔ رومیو 8:4، یُس زن پاکیزگی ہُنٛد قونوٗن اَسہِ پٮ۪ٹھ لٔگِتھ گژھِ، یوٚدوَے أسۍ جسمس منٛز نہ روٗزِتھ روحس منٛز روزو۔ تُہۍ چھِو یژھان یِتھ پٲٹھۍ پکُن، کیازکہِ تُہۍ چھِو جسمس منٛز روزان۔ سٲنۍ زندگی گژھِ نہٕ جسم کٮ۪ن نتیٖجن تہٕ رِشتن پٮ۪ٹھ پکٕنۍ، تہِ گژھِ ذاتِ پاکس کِس قوبوٗوس منٛز آسٕنۍ۔ آیت 5، 6 چھِ ونان منس مُتعلق کینٛہہ زیان کتھ، یِم تُہۍ پانہٕ تہِ ہیٚکِو پٔرِتھ، مگر آیت 9 چھِ ونان، تۄہہِ چھنہٕ جسمٕچ زندگی زُوٕنۍ، تۄہہِ چھِ روحٕچ زندگی زُوٕنۍ۔ یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ چھِو ونان، آیت 9، تۄہہِ چھو نہٕ جسمٕچ زندگی زُوٕنۍ، تۄہہِ چھِ روحٕچ زندگی زُوٕنۍ۔ یوٚدوَے پٔزۍ پٲٹھۍ چھِ دپان، یوٚدوَے کیازِ چھِ دپان، تُہۍ چھِو جسمٕچ زندگی زُوان، روحٕچ۔ اوہ، بہٕ چھَس یژھان زِ یوٚدوَے لفظ گوٚژھ نہٕ بایبلس منٛز آسُن، یوٚدوَے چھُ، مگر یہِ لفظ چھُ مسلہٕ ییٚتہِ پٲدٕ کران۔ یوٚدوَے تُہۍ ذاتِ پاکس کنٹرول چھِو نہٕ کران تہٕ رہبری تہِ چھِو نہٕ کران، تیٚلہِ چھِو تُہۍ روحٲنی زندگی زُوان۔ اَسہِ چھُ باسان زِ أسۍ چھِ روحٲنی۔ یوٚدوَے أسۍ الگ الگ رنگو بایبلس منٛز نشان لگاوو، تیٚلہِ تتھ چھُنہٕ کانٛہہ مطلب روحٲنی آسنُک۔ سُہ اَکوے طریٖقہٕ، یوٚدوَے تُہۍ تہِ کٔرِو، یہِ زن خۄداے سُنٛد لفظ چھُ ونان۔ آز ونو بہٕ تۄہہِ بیٚیہِ کینٛہہ کتھ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ زِ جسم کیٛاہ چھُ، ییٚمِچ شروٗعات چھِ اَکہِ دھماکہٕ سۭتۍ سپٕزمٕژ۔ بہٕ ونو تۄہہِ، ییٚمِچ شروٗعات چھِ دھماکہٕ سۭتۍ سپٕزمٕژ۔ ییٚلہِ بہٕ اَمہِ خٲطرٕ تیٲری ٲسٕس کران تہٕ میٲنِس دِلس منٛز ترٛوو خۄدایَن یہِ کینٛہہ پرٛانیو خط اَن تہٕ ہاو لوٗکن زِ جسم کِتھ پٲٹھۍ چھُ۔ آ، خۄداے سُنٛد ناو ہٮ۪تھ کٔرِو آز ژٔنٛدٕروارِ دۄہ شروٗعات، أسۍ مۄکلاو قرض۔ ییٖتِس کالس شاپنگ مالس منٛز گٔژھِو، کیٛازِ تَتہِ چھِ سیل۔ آمیٖن۔ اَکہِ خانٛدارنہِ ووٚن پننِس خانٛدارس زِ سۄ کرِ شاپنگ کرٕنۍ بنٛد، یُتھ زن تِم بِلن ہٕنٛز ادایگی ہٮ۪کن کٔرِتھ۔ سۄ درٛایہِ مال منٛز نٮ۪بر تہٕ اَتٮ۪تھ پیٚیہِ أکِس بٔڑِس بورڈس کُن نظر تہٕ یَتھ پٮ۪ٹھ لیٖکھِتھ چھُ بِگ سیل۔ سۄ آیہِ بیٚیہِ اندر۔ اکھ ڈرٛٮ۪س باسیو تس جان۔ سۄ تمبلے، تٔمۍ نیوٗ سُہ گرٕ تہٕ ووٚنُن خانٛدارس کُن، "وٕچھِو، یُتھ نہٕ شرارت کھسِوٕ۔" یُتھُے تٔمۍ بیگ وُچھ، تٔمۍ ووٚننس، "ژےٚ مےٚ وعدٕ اوسُتھ کوٚرمُت زِ وٕچھِو، تۄہہِ مہ کھسنو شرارت۔" یہِ لوٚگ پٮ۪ٹھ سٮ۪ٹھاہ خۄش کوٚرُم۔ شیطان اوس مےٚ للچاوان تہٕ ووٚنُم، "ژےٚ چھُے یہِ ہیوٚن، یہِ ہیوٚن۔" ووٚننم، "ژےٚ چھُے ہیوٚن۔" خانٛدارن ووٚننس، "ژےٚ پزی ونُن، شیطان نیر گژھ۔" تٔمۍ ووٚننس، مےٚ ووٚن تس تہٕ تٔمۍ ووٚننم، "برٛونٛہمہِ کھۄتہٕ چھُے ژےٚ پتہٕ کِنۍ زیادٕ جان لگان۔" آمیٖن۔ تۄہہِ چھُو معلوٗم زِ بہٕ کتھ مُتعلق چھَس کتھ کران؟ عیسٲے زنان چھِ نٮ۪بر نیٖرِتھ خانٛدرس ژوٗرِ ژوٗرِ خریٖدٲری کران۔ میون مطلب چھُ زِ خۄداے کِتھ پٲٹھۍ دی تِمن دۄے خٲر؟ میون مطلب چھُ، ؤلِو، ؤلِو۔ یِہوے چھُ وقت برونٛہہ پکنُک۔ میون مطلب چھُ، جسم چھُ بس أکِس اخبارس ہیوٗ، پٔزۍ پٲٹھۍ۔ آ، خۄداے سُنٛد شُکر چھُ، مےٚ چھِ ہفتس منٛز ترٛٮ۪ن دۄہن کٲم پٮ۪وان کرٕنۍ۔ مےٚ ہیوٚتُن وزن کم گژھُن، مےٚ چھُ گرٕچ صفٲیی کرناوٕنۍ، مےٚ چھُ کمرٕ ٹھیٖک کرناوُن۔ میٲنۍ دُعا چھِ یہِ زِ بہٕ ونو تۄہہِ سُہ پٲغام، ییٚمہِ سۭتۍ تۄہہِ شروٗعات ٲسوٕ کٔرمٕژ۔ تۄہہِ چھُو معلوٗم زِ شروٗعات کرٕنۍ چھِ سٮ۪ٹھاہ آسان، مگر ختم کرنہٕ باپتھ گژھِ سٮ۪ٹھاہ ہمت آسٕنۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔